آز چھِ ژےٚ قۄربان گژھُن۔ خۄش روز، خۄش۔ أسۍ ٲسۍ نا تُہٕنٛدے۔ أسۍ آے اوٚتانی۔ أسۍ آے اوٚتانی۔ بوٗزتھے؟ کُس؟ تَمہِ دۄہ۔ تھکروتھ، ژٕ چھُکھ مےٚ کالنیو مٔنٛزۍ پکناوان گۄپھو کِنۍ یارٕ۔ شریف ہا شریف، زن چھے یوٗت شریف۔ زن چھے یوٗت شریف۔ اصل۔ کرو بند، یہِ پاگل چھُکھ ژٕ۔ أسۍ آے زن ریگِستانس منٛز۔ آے نا؟ ژٕ وٕچھ، زن آ سُمسان کٔشیٖر، ہا؟ کیٛاہ گرم گوٚو یا؟ گوٚو مامتُر بٲے وٲتِتھ۔ آز ترِ أمِس سمجھ۔ نٮ۪مازِ پیٚو رَٹ ژٕ یہِ۔ ژےٚ چھُے آز دۄہَس رَٹُن یہِ۔ ماسہِ ہُنٛد۔ أسۍ ماسہِ ہِنٛدۍ درٛاے۔ ژےٚ یہِ بَب، ژٕ تھوٚکھ آز۔ کِتھ کٔنۍ چھِ وٕچھان؟ عیٖد نٮ۪مازِ چھِنہ گژھُن؟ ہہ؟ عیٖد نٮ۪مازِ چھِنہ پَرٕنۍ؟ أمۍ پٔر نہ، یہِ اوس نہ بِہِتھ تٔتی پَران۔ ژےٚ کیٛاہ چھے پَے؟ مان تہٕ ژٕ دۄہَے چھُ روزُن ییٚتہِ۔ پھل ول چھِ کھیوٚن۔ بیٚیہِ کَتھ؟ کَم اوس ہا پیٖنَٹ اوس یہِ کھٮ۪وان۔ کیٛاہ چھِ گژھُن؟ آز چھُ قۄربان گژھُن۔ ژٕ کَمہِ موٗجوٗب چھُکھ ووٚنمُت؟ وٕنی اَنہٕ فیضان شرٛاکھ، کیٛاہ اَنہٕ شرٛاکھ؟ پانَے کَر سا ذبح کِنہٕ یَتھ پٮ۪ٹھ اَنو؟ پُج اَنو نا پُج؟ کِنہٕ پانَے؟ ژٕ کیٛاہ چھُکھ وَنان؟ وَلہٕ۔ ژٕ کیٛازِ چھُکھ یوٗت بنٛد تھوٚمُت یہِ؟ گۄڈٕ چھُکھ ژٕ فونسٕے دوران۔ فونَس منٛز کیٛاہ چھُ؟ کیٛاہ چھُ فونَس منٛز؟ ژٕ وَن تہٕ مےٚ۔ کیٛاہ چھُ فونَس منٛز؟ ہاں؟ ژٕ وَن مےٚ۔ فونَس منٛز کیٛاہ چھُے ژےٚ آسان؟ أمِس کیٛاہ فیضان ناو آسہِ تھوٚمُت؟ ہاں؟ قۄربان۔ بس۔ بیٚیہِ نہٕ کِہیٖنۍ۔ باقی ناو گوٚو۔ أڑۍ تھاوان سُلطان، نہ، نہ، نہ۔ جانور، کیٛاہ تام، شیرا۔ فیضان۔ گوٚو، قۄربانَس چھِ قۄربانٕے ناو، بیٚیہِ کیٛاہ آسہِ ناو؟ صحیح۔ سیوٚد یہِ چھِ کَتھ۔ أمِس چھِ مان ژٕ یِم اَصلی یُس کَٹھ ناو چھُ أمِس، چھُنہ؟ آ۔ سُہ چھُ أمِس دَپان کہِ أمِس ہا تھاوو نہٕ کَٹھ ناو کینٛہہ۔ وۄنۍ چھا ہتان گاسہٕ۔ کوڈ وٲڈ تھاوان ناو۔ یوٗت گاسہٕ چھُے ژےٚ تھوٚمُت أنِتھ۔ آز نہٕ پیٖنَٹ ویٖنَٹ کینٛہہ۔ آز گوٚو بنٛد۔ آز گوٚو بنٛد۔ آز چھِ ژےٚ قۄربان گژھُن۔ خۄش روز۔ خۄش روز۔ آپ اس مقام پہ پہنچے ہو، کیونکہ آج عید ہے۔ آز چھِ یہِ ژھۄپہٕ کٔرِتھ۔ آج عید ہے۔ ہم عید نماز کے بعد پڑھتے ہی آپ کو ذبح کریں گے انشاءاللہ۔ کھٔژ شرارت۔ وۄتھ سا ہے فیضان صٲب، عید نماز چھا گژھِ ژیر پتہٕ۔ بیٚہہ ژٕ، ہاں؟ أسۍ یِمو اورٕ تہٕ پتہٕ کرو سُہ ذبح انشاءاللہ۔ وشفاء صدورنا وجلاء أغبارنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات. تو عیٖد نماز کٔر کمپلیٖٹ۔ یہِ چھُ گۄڈٕنیُک سبق اَسہِ قۄربٲنی ہُنٛد۔ سُہ دعا وٕچھِو کیٛاہ چھُ فرمومُت پننہِ۔ وٕچھِو سا، بمہٕ گٲڑۍ تہِ پھسے۔ عیٖد مُبارک۔ کر سا عیٖد۔ سا کوٗتاہ گوٚو جام۔ بمہٕ گٲڑۍ تہِ پھسے۔ وَنہ، بمہٕ گٲڑۍ تہِ پھسے جامس منٛزٕے۔ وۄنۍ گژھِ کوٚت؟ اَتہِ چھُ جام ہور تام۔ گوٚو 6 دۄہن منٛز یوٗت چھُ أمۍ سُنٛد وۄنۍ پھیران۔ واریاہ مَزٕ آیہِ أمِس سۭتۍ۔ اوٚنٛگجن تام اوس یہِ لٮ۪وان۔ أمِس اوسُس بہٕ پٔر ڈے پیٖنَٹ آسان دِوان۔ یارا، ژٕ کیٛاہ کھٮ۪وان؟ ٹھُکرایہِ چھِ یہِ تُلان۔ چور۔ یہِ چھِ أمِس آز لاسٹُک پھل۔ برونٛٹھ ٲسۍ نہ کھٮ۪وان ہُہ۔ تَتھ کیٛاہ ٲسۍ وَنان؟ کیٛاہ؟ دٔلیا۔ آ، دٔلیا سا دٔلیا۔ سُہ کۭژاہ پَسنٛد ٲس اَسہِ آسان۔ صحیح۔ یِتھَے کٔنی چھِ یِمَن اَرداہ پَسنٛد۔ نٮ۪ماز پٔرِتھ آے أسۍ تہٕ ییٚتہِ أمِس دیُت اَسہِ گۄڈٕنیتھٕے سٹاٹس پھل، ہا؟ فیضان صٲب، آ جناب۔ آز کیٛاہ قصہ چھُو تُہۍ یہِ کران؟ لِفافن منٛز تھاوان؟ لِفافن منٛز چھِ ضروٗری تھاوُن۔ کیٛازِ کہِ نتہٕ ٲسۍ اوٚتَتھ تام ٲسۍ نا فرٛٮ۪نٛڈَن نِش ٲسۍ گژھان یا کٲنٛسہِ خاصَس نِش ٲسۍ گژھان، پَتہٕ ٲسۍ یِتھ کٔنۍ ژھانٛڈان آسان۔ أمِس دِمو بدل، اگر کانٛہہ بُزرگ نیرِ ہا، لۄکُٹ نیرِ ہا۔ بوٚڑ پَہَم دِمو یا کینٛہہ۔ تَتہِ ٲسۍ تہِ گژھان یِتھ کٲٹھۍ، یہِ یِیَس تہِ یِیَس۔ لِفافَس منٛز، یہِ چھِ، تہِ چھِ۔ یہِ چھِ۔ لِفاف تُل تہِ دیُت اَتھَس منٛز۔ اچھا، آز چھُو تۄہہِ الگ اَکھ سٹور روٚٹمُت۔ آ، آز چھِ الگ۔ کۭتیٛاہ پھٔلۍ؟ 100، 150 پھٔلۍ بَنے؟ آ، 150۔ چلو، اللہ تعالیٰ تھٲینو قبوٗل، ہا؟ چلو، چلو۔ اے، تھاو یہِ خۄرشِد بَنِن ہٮ۪تھ۔ کِنہٕ اورٕ یِتھ ترٛاوو؟ حسن صٲب، تھوٚک، ژےٚ آوُے غرق۔ ژےٚ آوُے غرق۔ صحیح۔ آز کیٛاہ بَنے اَسہِ؟ ہا؟ تھٔکۍ مگر، ہا؟ اَدٕ سا۔ تھکروتھ، ژٕ چھُکھ مےٚ قٲلیٖن مٔنٛزۍ پَکناوان گۄپھو کِنۍ یارٕ۔ آز بَنہِ رۄپیہِ أزۍ۔ دۄہ چھُ ژےٚ پَے، یَپٲرۍ گٔے نا شارٹ کٹ کوٚر نا اَسہِ۔ مان ژٕ، منٛزٕ چھِ منٛزَس بوٗج یِتھَے کٲٹھۍ۔ آ، وۄنۍ۔ وۄنۍ یہِ کٕلیر۔ توتہِ کَرٕنۍ فیضان صٲب اَکھ چیٖز۔ یَتھ کوٚر اَسہِ آز بدل حِساب۔ لِفافَس تھوٚو نا، سارنٕے چھِ یی کَرُن۔ کیٛازِ؟ کیٛازِ کہِ ہُتھ کٔنۍ اوس ژھانٛڈُن۔ لۄکُٹ بوٚڑ چھُنا کیٛازِ؟ یہِ چھُ کٔمۍ منٛز لۄکُٹ۔ صحیح۔ پَتہٕ چھُ پٮ۪وان کَڑُن۔ صحیح۔ پَتہٕ چھُ آسان یہِ نا کانٛہہ۔ دَپو مِثال زَن أمِس زَن دِمو بوٚڑ۔ پَتہٕ ٲسۍ پھِران یِتھ کٲٹھۍ اَتھٕ سۭتۍ۔ مگر ژےٚ تھکروتھَس بہٕ صحیح، بہٕ کَڑَے گۄڈٕ گَرِ تھَپھ، پَتہٕ نیرو بیٚیہِ۔ آ۔ ٹھیٖک چھا؟ مگر اَکھ چیٖز، توتہِ چھُس بہٕ پَکان فاسٹ۔ آ۔ ژےٚ چھے پَیی۔ السلام علیکم، عیٖد مُبارک چھُو تۄہہِ سارنٕے میٛانہِ طرفہٕ۔ باقی تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ ٲسِو، اُمید چھَم۔ تہٕ آز چھِ گژھُن قۄربان ہٮ۪تھ، آز چھِ دوٚیِم عیٖد تہٕ گۄڈٕنِچ عیٖد مۄکلو اَسہِ ییٚتی محلَس منٛزٕے تہٕ دوٚیِم چھِ وۄنۍ، وۄنۍ چھِ گژھُن رِشتہٕ دارَن کِہَن، بیٚیہِ چھِ پنٛنٮ۪ن فرٛٮ۪نٛڈَن گژھُن۔ روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ جُڑِتھ، وٕچھِو تُہۍ برٛونٛٹھ برٛونٛٹھ کیٛاہ کیٛاہ گژھِ۔ بیٚیہِ ہاوو تۄہہِ بہٕ عیٖد بڈگامہِ، پُلوامہِ یا سرینگرٕ ہاوو تۄہہِ بہٕ عیٖد کِژھ کیٛاہ چھِ۔ روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ، بیٚیہِ وٕچھِو تُہۍ فن تہِ کیٛاہ گژھِ۔ باقی پٔکۍتو برٛونٛٹھ۔ بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ نیرو أسۍ وۄنۍ۔ یہِ چھِ دۄہَس پٮ۪ٹھ کٲم، کیٛازِکہِ دوٗر دوٗر چھِ۔ کٲم گٔے دۄہَس پٮ۪ٹھ۔ بسم اللہ۔ گوٚو بایکہِ دِنۍ وۄٹھ۔ ہاں؟ کیٛاہ؟ فی الحال کوٚر مےٚ مامتٕرۍ بٲیِس فون، کیٛازِکہِ ٹوٗکٕر رَٹہِ پٔتۍ کِنۍ۔ پَتہٕ کیٛاہ بیٚیہِ یی دِقت صحیح، کیٛازِکہِ واریاہ دوٗر چھُ گژھُن۔ بسم اللہ۔ دوٗر چھُ گژھُن واریاہ، تَمہِ موٗجوٗب یی دِقت۔ بیٛاکھ نفر گوٚژھ آسُن سۭتۍ۔ بسم اللہ۔ وٕچھو کپٲرۍ کیٛاہ کِژھ عیٖد چھِ، کِژھ خوشی چھِ مناوان لوٗکھ۔ آز روزِ الگٕے وِلاگ اکھ، قۄربٲنی ہُنٛد وِلاگ، عیٖد وِلاگ۔ بڑٕ خوٗبصوٗرت وِلاگ بنہِ آز، کیٛازِکہِ خوشی ہُنٛد دۄہ چھِ یِم آسان۔ گوٚو باغاتِ کنی پورہ مین چوک۔ مگر ییٚتہِ چھِنہٕ عیٖدٕے باسان۔ اے بب، کیٛاہ سُمسان؟ عیٖد کَتہِ؟ بیسِکلی قۄربانَس سۭتۍ چھِنہ سٲری آوُر، تہٕ تَوَے چھِ بنٛد۔ نَتہٕ اگر لۄکٕٹ عیٖد آسہِ ہا تہٕ تیٚلہِ چھِ آسان صحیح شور شور۔ چلو، تہِ گوٚو پگہہِ پٮ۪ٹھ آسہِ 1 بجہِ پتھ کُن آسہِ اصلی پٲٹھۍ بیٖڑ، صحیح بیٖڑ آسہِ 1 بجہِ پتھ کُن۔ فی الحال واتہٕ بہٕ مامتٕر بٲیِس نِش، اَنَن بہٕ سُہ پِک کٔرِتھ۔ لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن چھِ زیادٕ عیٖد، خوشی چھِ یِمنٕے یٲژ۔ عیٖد چھِ آسان زیادٕ یِمنٕے خٲطرٕ۔ گوٚو مامتُر بٲے وٲتِتھ۔ آز تَرِ أمِس سمجھ۔ نٮ۪مازِ پیٚو رَٹ ژٕ یہِ۔ ژےٚ چھُے آز دۄہَس رَٹُن یہِ۔ اوٚن مےٚ یہِ رٔٹِتھ۔ یہِ نیرِ ہا آز تہِ چکرَس۔ آز کرناوَن وۄنۍ بہٕ یہِ پانسٕے سۭتۍ چکر۔ بیٚیہِ ٹھیٖک ہا؟ نیر، یہِ چھِ کنفیوٗزٕے۔ اوہ، اوہ، اوہ۔ بسم اللہ۔ ژےٚ پَے واتُن کوٚت کوٚت چھِ؟ ژٕ کیٛاہ وَنان، ژےٚ کٔرٕے مےٚ فِلم؟ أکِس بَلایہِ منٛز چھِ واتُن۔ واریاہَن جایَن۔ ہاں، دۄہ چھِ اَپٲری، یَتھ کیٛاہ؟ آز چھِ دۄہ اوٗرۍ۔ آز چھِ پُلووم تہِ واتُن، بڈگوم تہِ، سرینگر تہِ۔ ترٛٮ۪ن ایریاہَن منٛز چھِ ژےٚ واتُن۔ Hello, hello. تَلہٕ وٲتۍ أسۍ ہاے وییَس پٮ۪ٹھ۔ 5 10 مۄکلو أنٛدٕرۍ أنٛدری۔ تِم ٲسۍ أکسٕے جایہِ۔ مگر رَشا چھِنہٕ خاص کینٛہہ، نارمَلٕے چھِ۔ یہِ چھِ باسان ہرتال۔ کَم گاڑِ چھِ پَکان، واریاہ کَم۔ تَلہٕ گژھو أسۍ لَجَن گۄڈٕ ماسہِ ہُنٛد۔ تَمہِ پَتہٕ چھُ پَتہٕ پُلووم گژھُن۔ ماسہِ ہُنٛد ٲسۍ، ماسہِ ہٕنٛدۍ درٛاے۔ ژٕ ہے بب، ژٕ تھوٚکھ آز؟ تیو، ژٕ تھوٚکھ آز؟ گوٚو وُنہِ چھُ نارمَلٕے۔ اچھا۔ ژٕ چھُکھ پَنُے گۄبیومُت یو۔ واتہِ تیٚلہِ۔ وۄنۍ نیرو أسۍ۔ وۄنۍ گوٚو گژھُن گۄڈٕ پانٛپر، تَمہِ پَتہٕ گوٚو ڈایریکٹ پُلووم سفر۔ کُکلے، اے، ژٕ چھُکھ خطرناک۔ وۄنۍ کۄس بایِک چھِ یہِ؟ ہاں؟ أسۍ ٲسۍ نا تُہنٛدے۔ أسۍ آے اوٚتانی۔ أسۍ آے اوٚتانی۔ بوٗزتھے؟ کُس؟ تَمہِ دۄہ۔ تُہۍ۔ بیٚیہِ؟ کَتہِ پرٛزناوُن؟ ٹھیٖک چھَکھے؟ ٹھیٖک چھَکھٕ؟ کوٚت درٛایوٕ؟ وۄنۍ گوٚو گژھُن اور بیٚہنَس نِش۔ کیٛازِ؟ ژےٚ چھُے نا بیٚہنَس نِش یُن؟ بیٚہنَس نِش چھُے نا یُن، ژٕ گٔیَکھ نا تور؟ کر گٔیَکھ؟ راتھ گٔیَکھٕ؟ وۄنۍ کوٚت درٛایِو تُہۍ؟ کٔرِو چکر، کٔرِو چکر تاپس منٛز۔ گٔے ماستٕر بٲے سٕنٛز کوٗر، کیوٗٹ کوٗر، لۄکٕٹ مۄکٕٹ۔ ٹھنڈی مِلے یا؟ وٕنیُک تام اوس نیٚبرٕ کہِ تاپس منٛز۔ تاپس منٛز کوٚت گژھان؟ تاپہٕ سۭتۍ۔ یہِ گوٚو پُلووم۔ اوہ اوہ، کیٛاہ ٹھنڈی چھِ مگر یور، نتہٕ چھِ گرم تہِ۔ یورٕ چھِ ٹھنڈی، کیٛازِکہِ یورٕ چھِ ژوٗنٛٹھۍ باغ، کُلۍ چھِ یور۔ یورٕ چھِ واریاہ ٹھنڈی چھِ یورٕ، اصل موسم چھُ یہِ۔ مگر یورٕ چھِ پھمب وٕنہِ۔ سانہِ سایڈٕ تورٕ مۄکلیو یہِ پھرٛستَن ہُنٛد پھمب، یورٕ چھِ پھمب وٕنہِ، یورٕ چھِ لیٹ درٛامُت پھمب۔ تُہۍ ہیٚکِو وٕچھتھٕے، وٕچھِو تُہۍ سفیدی کۭژاہ چھِ بۄنہٕ۔ ہیٚکہِ یورٕ سورُے پھمب، یورٕ چھِ وۄنۍ پھمب وٕڑان سٲرسٕے۔ پِنٛگلین، پُلووم پِنٛگلین۔ سۄ۔ آ، مۄکلے یہِ تھوڑا۔ نٮ۪صٕف عیٖد مۄکلے۔ 1.5 دۄہ گوٚو۔ وۄنۍ چھُ اَسہِ گژھُن گۄڈٕ تُہنٛدِ جانَس خٲر آسُن ماربل، تَپٲری گوٚو گژھُن فرٛٮ۪نٛڈَس نِش۔ کیٛاہ چھِ تَتھ وَنان؟ 31۔ أمۍ چھِ بیٚیہِ کانٛہہ بوے؟ کٔمِس؟ وٲتۍ أسۍ فرٛٮ۪نٛڈَس نِش۔ اَتہِ کُس چھُ أمِس؟ وٲتۍ أسۍ فرٛٮ۪نٛڈ سُنٛد گَرٕ، گۄڈٕنِکِس فرٛٮ۪نٛڈ سُنٛد۔ یہِ چھُ مےٚ باسان بَتہٕ کھٮ۪وان وٕنہِ سۭتی۔ کرٛٮ۪کہٕ دِوان اَتے پٮ۪ٹھ۔ أسۍ وۄنۍ یی سُہ اورٕ۔ أسۍ ترٛٲیِو فاقَے۔ ژٕ چھُکھ دَپان۔ آز بَنے مےٚ رَبہِ صحیح۔ رَبہِ گُرَن بَنے آز۔ ہیلمٹ چھِ یوٗز تٔژ۔ خطرناک کَرِ۔ کَرِ محنت۔ نی سا۔ السلام علیکم، عید مبارک۔ بیٚیہِ کیٛاہ دٔلیٖلہ؟ مزس منٛز۔ تَتھ ژٕ پھسیوکھ حظ آن کیمرا۔ کیٛاہ، قۄربان کَتہِ؟ بہٕ اوسُس دُکانَس تہٕ۔ دُکان قۄربان کوٚروٕ نا؟ بہٕ اوسُس، بہٕ نیرٕ پگاہ۔ اے پاگل ہا چھِ یہِ۔ کیٛاہ؟ مُدا کیٛاہ وَنان؟ ژٕ کیٛاہ منٛدچھان یارٕ؟ ژٕ کیٛاہ کیمراہَس منٛدچھان؟ درٛایہِ صرف بٔتی۔ تی ہا؟ یہِ چھُ مُدا آو گۄڈَے، یہِ آو ژھۄپہٕ کٔرِتھ کیمراہَس منٛز۔ ژٕ کیٛازِ کیمراہَس منٛدچھان؟ بیٚیہِ؟ کوٚروٕ قۄربان؟ آ، کوٚر۔ اَصٕل۔ کَرو بنٛد، یہِ پاگل ہا چھُکھ ژٕ۔ ژٕ وَن تہٕ مےٚ یہِ۔ آز کیٛاہ؟ آز کیٛاہ، کیٛاہ مطلب آز کیٛاہ؟ یہِ کیٛاہ وَنان آز کیٛاہ، آز کیٛاہ؟ کَر تہٕ بنٛد، مہربٲنی کٔرِتھ۔ مگر ژٕ بدلیوکھ نہٕ، ژٕ چھُکھ تیُتھُے چھُنا؟ یہِ چھُ تیُتھُے چھُنا؟ یہِ بدلیو نہٕ کینٛہہ۔ یہِ سکوٗلَس منٛز ژٕ چھُکھ تیُتھُے۔ أسۍ بَڑے تَنہٕ، اَسہِ بَڑیو ریش تہِ، ژےٚ چھُے سُے ریش۔ مَس تہِ۔ مَزٕ اوسا؟ گوٚو ژےٚ تہِ، أمِس تہِ پَزِ، أمۍ ووٚنُے گۄڈَے، مَستَس کیٛاہ چھُ أمِس کُک گوٚمُت، چھُنا؟ یہِ چھُ کُک گوٚمُت۔ سُہ چھُ مٲلۍ سٕنٛدۍ پٲٹھۍ گوٚمُت مَس، واللہ۔ ژٕ یِکھ نا؟ کَڑ سکوٗٹی، چھےٚ یہِ؟ سکوٗٹی ہیوٗ یہِ۔ کَتہِ؟ سۄ نِمہٕ بہٕ أمۍ پاپَن۔ کوٚت؟ پاپہٕ دی۔ کیٛاہ گرم گوٚو یا؟ وَنہٕ۔ ہے، ژٕ چھُکھ نا کٲشُر مُسافِر؟ ژٕ چھُکھ نا کٲشُر مُسافِر کِنہٕ نہ؟ وَلہٕ یا۔ أسۍ ہا نیرو یا۔ أمِس کرٛٮ۪کھ یا۔ فرٛٮ۪نٛڈَس نِش نیرو أسۍ وۄنۍ گَرٕ۔ گَرٕ نہٕ کینٛہہ، بیٚکہِ جایہِ۔ أسۍ آے زَن ریگِستانَس منٛز۔ آے نا؟ ژٕ وٕچھ، زَن آ سُمسان کٔشیٖر، ہا؟ چھِنہ سُمسان کٔشیٖر زَن۔ اوہو، خۄدایا رحم۔ مگر اَکھ ٹایم آسہِ یَتھ، ژےٚ چھِ پَے یَتھ پٮ۪ٹھ کۭژاہ گاڑِ آسان پَکان؟ ہیٚکہِ وۄنۍ گٔے گٲڑۍ نظرِ۔ اَکھ ٹایم آسہِ یَتھ آسہِ صحیح رَش گاڑٮ۪ن ہُنٛد، وُلٹہٕ پٲٹھۍ۔ سُمسان سڑک چھِ یورٕ۔ رٲتھ کیُتھ کھوژِ یَپٲرۍ کانٛہہ پَکنَس، چھُنہ؟ ہے، سورُے وٕچھِ یَلَے۔ کَپٲرۍ کَپٲرۍ کٔڑٕکھ یہِ سرکل روڈ، کَپٲرۍ کَپٲرۍ کوٚڑُکھ۔ یہِ چھِ رَلان برابر کاکپورِ پٮ۪ٹھ، ہاے وے پٮ۪ٹھ، کاکپوٗر ہاے وے پٮ۪ٹھ۔ برابر چھِ یہِ تَتہِ پٮ۪ٹھ کھسان نیشنل ہاے وے پٮ۪ٹھ، چھِ یہِ گژھان شروٗع تہٕ واتان چھِ یہِ یورٕ HMT کِنۍ۔ HMT side چھِ یہِ واتان۔ سارنٕے روڈَن چھِ یہِ گولَس منٛز کران کَوَر۔ دٔپِو تُہۍ، سرینگر چھِ یہِ ترٛاوان منٛزَس یَلَے۔ سٔرکٕل چھِ یہِ کران گول گول۔ زَن وٲتۍ یہِ کھنڈرات ایریاہَس منٛز۔ وۄنۍ چھِ اَسہِ بٔنۍ پَکُن کینٛہہ ہیٚرِ؟ اَسہِ چھِ بٔنۍ مگر وَسُن۔ ہاں؟ اَسہِ چھُنہ ہُتھ سڑکہِ بۄن وَسُن۔ یَتھ ہے ٹٲر تہِ ژَلان۔ گۄڈٕ وٕچھو بٔنۍ کوٚتَن چھِ یہِ سڑک واتان۔ اَسہِ چھِ واتان برابر۔ یہِ نیرِ ییٚتہِ اَسہِ سیوٚدُے، اَسہِ چھِ بٔنۍ پَکُن۔ بٔنۍ نہ کینٛہہ۔ اَہنہٕ، ہو، تَتہِ چھِ۔ یہِ گٔے نا ہیوٚر۔ ہاں؟ پٔتِم گٔے نا ہیوٚر، کِنہٕ نہ؟ اچھا، بۄن وَسُن۔ ہُمہِ سڑکہِ چھِنہ اَسہِ نیرُن کینٛہہ، یہِ چھِنہ سۄ سڑک۔ نہ۔ یہِ چھےٚ گۄڈٕ راوان۔ سۄ چھِ لۄکٕٹ سڑک، تَتھ چھِ کٔدٕل تَتٮ۪ن۔ فی الحال راوو أسۍ۔ ژےٚ چھِ پَے کیٛازِ؟ اَسہِ ما چھِ پَیی یہِ کُس چوک کَتٮ۪ن چھِ؟ نہ، یہِ سڑک۔ یی، تَتھ بٕتھِم ٹٲر چھِ ہُپٲرۍ یَپٲرۍ ژَلان۔ خراب، مگر یہِ اوس۔ پٔتمہِ لَٹہِ کَتہِ اوس یہِ فٕلاے اوَر بَنٲیِتھ؟ یہِ چھِ فٕلاے اوَر۔ نہ، کالمٕے یٲتۍ ٲسۍ نا تَمہِ ساتہٕ کھڑا۔ تَمہِ ساتہٕ ٲس کالمٕے یٲتۍ کھڑا۔ یہِ کَتہِ ٲس، یَتھ کَتہِ پِلر؟ یہِ چھِ وٕنکیٚس فٕلاے اوَر۔ بسم اللہ۔ اوہ، اوہ۔ وۄنۍ چھِ اَسہِ واپَس ہُتھ سایڈَس تَرُن۔ کِنہٕ ییٚمے سایڈٕ پَکو؟ نہ۔ بسم اللہ۔ رَٹ رَٹ دِس ییٚمہِ سۭتۍ۔ اَوَے۔ رَٹ رَٹ چھِ گردِ سۭتۍ گوٚمُت کُنُے۔ چیٚکِنگ دٔج؟ ہاں۔ ییٚمِس تُل شاٹ اَکھ۔ تَتھ چھُنہٕ مگر ہُہ گژھان زوٗم اِن زوٗم آوُٹ گژھان نا۔ اَتھ چھُ پٮ۪وان سیٹِنگ منٛز کَرُن۔ ژٕ چھُکھ یارٕ پرو، یارٕ پرو پٕلیر۔ ژٕ یہِ کَتٮ۪ن کَران؟ ماوُنٛٹَس نِشٕے۔ گوٚو اسرار صٲب مایِک۔ بوٚڑ سفر صٲبَس، ہاں؟ ہاں؟ کیمرا کھوٚت۔ أمۍ کھوٚت، أمۍ تُل تَلَے ژوٗرِ۔ تھٔدِس تہِ۔ تھٔدِس تہِ۔ صحیح، اسرار صٲب، تُلِو تۄہہِ فوٹو ووٹو زبردست آیہِ۔ تُلُے؟ اَصٕل۔ تا؟ صحیح، یِم گٔے مےٚ فرٛٮ۪نٛڈ، مامتُر بوے تہٕ کلاس میٹ۔ ییٚتٮ۪ن ٲسۍ أسۍ فوٹو شوٗٹ کران۔ سیٖنری چھِ بَڑٕ زبردست آیہِ، گرٛیٖنری چھِ اَصٕل۔ اسرار صٲب، اے جناب، ژٕ کیٛازِ چھُکھ منٛدچھان یارٕ؟ ژٕ وٕچھ سُہ کَپٲرۍ ژَلان۔ ما قسم۔ ژٕ وٕچھ فرٛٮ۪نٛڈ کیٛاہ چھِ۔ ہے، مےٚ وَن تہٕ اَکثر وٕچھِ کلاس منٛز چھِ نیران، وٕچھِ ہر کُنہِ سکوٗل منٛز چھِ نیران اَکھ وٕلاگر۔ کیٛاہ چھِ نیران؟ یِم تٔمِس باقٕے فرٛٮ۪نٛڈ چھِنہ آسان، ییٚمہِ ساتہٕ کیمرا چھِنہ آن گژھان، تِم کیٛاہ ژَلان تٔمِس؟ ہاں؟ مطلب، منٛدچھُن کَتھ چھِ؟ وٕچھِ ژٕ کَر مےٚ سۭتۍ کَتھ۔ اہن، مطلب کَتھ ییٚتٮ۪ن کیٛاہ چھِ؟ ژےٚ چھے مےٚ سۭتۍ کَتھ کَرٕنۍ۔ کیمرا ییٚمِس تہِ وٕلاگرَس چھِنہ آن گژھان، ییٚلہِ فرٛٮ۪نٛڈ کلاس میٹ چھِنہ آسان، تِم چھِ ژَلان۔ تِم چھِ فیس تھاوان یِتھَے کٔنی ژوٗرِ، ہے مےٚ ما اَن، مےٚ ما تُل، بہٕ چھُسے منٛدچھان۔ یہِ منٛدچھُن چھُ آسان اَکھ بہانہٕ بَس۔ باقٕے ییٚلہِ کیمرا چھِ بنٛد گژھان، پَتہٕ مہ تہٕ ؤنۍ تو وۄنۍ پَتہٕ کیٛاہ چھُ گژھان۔ چلو، یہِ اوس فن اکھ، پننٮ۪ن فرٛٮ۪نٛڈن سۭتۍ ٲسۍ أسۍ فن کران۔ ہا، ژاوُکھ یارٕ، پنٕنۍ فرٛٮ۪نٛڈ تھاوکھ بہٕ اننٕے۔ أسۍ ٲسۍ وٕنکیٚن بڈگامہِ یَشکوٹ، کھژو أسۍ مینَس پٮ۪ٹھ ییٚتھَس۔ نیرو أسۍ، وۄنۍ چھِ اَسہِ پِرباغ گژھُن۔ پِرباغ پٮ۪ٹھ گوٚو راول پورہ، تَتہِ پٮ۪ٹھ گوٚو نوگام گَرٕ۔ یَپٲرۍ چھِ گژھان دوٗدٕ پٔتھرِ۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ دۄدٕ پٔتھٕر؟ دۄدٕ پٔتھٕر یَپٲرۍ۔ کٔژ کِلوٗ میٖٹر؟ آسہِ یِہوٚے 20-30 تامَتھ۔ 20-30 کِلوٗ میٖٹر۔ ییٚتہِ پٮ۪ٹھ 30 کِلوٗ میٖٹر۔ ہے، 20 تام آسہِ۔ کیٛاہ پَتہ؟ آز چھا یَلہٕ دۄدٕ پٔتھٕر کِنہٕ بنٛد؟ پَتہ چھَنہٕ برابر۔ ہو، ژٕ ٲدۍ اوسُکھ کیٛاہ تام وَنان؟ کیٛاہ دوٚپُتھ ژےٚ، اور کَم کھٔتۍ؟ یَلہٕ ہے بَس۔ مگر ہے، یہِ آسہِ زیادَے ہوٚل لاگان، ژٕ وٕچھ یہِ قسمَس پَتہٕ۔ یہِ لاگان کیٛاہ؟ شریٖف ہا شریٖف، زَن چھِ یوٗت شریٖف، زَن چھِ یوٗت شریٖف۔ گۄڈَے آیہِ اَسہِ تیٖر بٕتھِ، گوٚو جام۔ چھِ پتہ کور تام چھِ۔ شُکریہ۔ گٔے یَلہٕ۔ سارنٕے گوٚو بوٚڑ ٹریفک جام چھُ ییٚتہِ، یا؟ یہِ کانوے، اَدٕ کیٛاہ؟ یہِ چھِ تِہِنٛدِ کھۄتہٕ، یہِ کانوے گٔے تِہِنٛدِ کھۄتہٕ اُکنُے۔ یِم کَتہِ چھِ مانان، یوٚتَتھ تام نہٕ یِم سایڈَس کھالناووکھ۔ اوہ ہو۔ پہاڑ چھِکھ مۄکلٲومٕتۍ وٲلِتھ۔ اَتہِ کیٛاہ چھِ یِم بَچٲومٕتۍ وۄنۍ؟ چھِ پَے یہِ بَرٲے، ییٚمِچ بَرٲے کوٚت نِیَکھ؟ سٲرٕے نٔیِس ہاے وییَس۔ سرکل روڈ چھُ تٔتھۍ، أکیٛاہ یہِ بَرٲے۔ یہِ ٲس أکیٛاہ یوٚتَتھ تام، اوترٕ تام۔ گوٚو ہیش ٹیگ بڈگام، یَتھ تہِ چھِ دِتمٕتۍ کَنہِ۔ وٲتۍ أسۍ فی الحال بڈگوم، یَپٲرۍ چھُ گژھُن دردٕ پوٗرہ، کیٛازِکہِ تَتہِ تہِ چھِ رِشتہٕ دار۔ یورٕ چھِ ٹھنڈی آسان مگر اَصٕل، بیٚیہِ چھِ تھوڑا سا تھزرَس، بیٚیہِ چھِ کُلۍ وُلۍ۔ آ، یورٕ گٔے ٹھنڈی، چھِ ٹھنڈٕ موسم، مَزٕدار موسم۔ چلو، وۄنۍ واتو أسۍ برونٛٹھ کَنہِ، اورٕ نیرو أسۍ، وۄنۍ چھِ رِشتہٕ دارَن ہُنٛد گژھُن۔ پَتہٕ ہاوو تۄہہِ بہٕ بٕتھِ کیٛاہ حِسابہ روزِ۔ ایئرپورٹ روڈ، تہٕ ہیٚتِنۍ أسۍ واتٕنۍ پِرٕ باغ نزدیٖک۔ ییٚتٮ۪ن چھُ اَسہِ گژھُن فلیٹَن منٛز۔ تَن وٲتۍ أسۍ فلیٹَن منٛز، سوسایٹی چھِ سارے بِلڈِنٛگ کۭژاہ بَجہِ۔ برونٛٹھمہِ بِلڈِنٛگ منٛز چھِ اَسہِ گژھُن۔ کیمرا گوٚو ییٚتی لگاوُن بنٛد، کیٛازِکہِ رِشتہٕ دار نیرُن اورٕ۔ وۄنۍ وٲتۍ أسۍ گرٕ۔ صُبحٲے چھِ درٛامٕتۍ 9 بجے، تہٕ وٕنکیٚس کٔژ بجے؟ 6 بٔجِتھ 9 مِنٹ وٲتۍ گرٕ۔ اوہ، کٔژ گھنٹہٕ گٔے؟ وٕچھ ژٕ پانے کٔژ گھنٹہٕ گٔے۔ اوہ، تھٔکۍ واریاہ، حد کھۄتہٕ زیادٕ۔ ٲخٕر کار وٲتۍ گرٕ۔ رِشتہٕ دارن یُن چھِ یی آسان۔ محلس منٛز چھِنہٕ لگان ٹایمٕے، أتی سۭتۍ سۭتۍ۔ باقی اگر ویٖڈیو پسنٛد آسیو آمُت، لایک، شِیر، چینل کٔرۍزیو سبسکرایب۔ السلام علیکم۔